یہِ ٲس مےٚ خانٛدارِنۍ یور آمٕژ، سۄ ٲس وَدان وَدان یورۍ پَکان۔ وٕچھ، کۭژاہ عزت ٲسٕے سۄ ژےٚ کران۔ سۄ ٲسٕے نا پیٖنٛتہِ منٛز پیوٗنٛت تھاوان مَٹھِ منٛز، ڈُبَس ٲسٕے ژےٚ خٲطرٕ چیٖز تھاوان۔ ہاے، ہاے، ہاے۔ وٕنکیٚس سا لاگَس سۄ ٲس تٔمِس، ہاے، ہاے، ژٕ بوز میٛٲنۍ کَتھ، گۄڈٕ بوز سا، زِٹھۍ سٕنٛز کَتھ گژھِ سَمجھِنۍ۔ اگر ژٕ زِٹھۍ سٕنٛز کَتھ بوزَکھ نا، یوکُن بوز میٛٲنۍ کَتھ، اگر ژٕ زِٹھۍ سٕنٛز کَتھ بوزَکھ نا، ترقی کَرَکھ۔ مگر ژےٚ چھُے نہٕ وَیی نی۔ وۄنۍ ؤنِو سا مےٚ سیوٚدُے کَرُن کیٛاہ چھُ، کیٛازِ آز چھُ ژٕ کیٛازِ اوسُکھ تٔمِس، بوز حظ کَتھ، لڑٲے منٛز نیٖرِتھ ژٕ کیٛازِ اوسُکھ تٔمِس واپس ووٚتھمُت؟ ژٕ اوسُکھ تٔمِس ووٚتھمُت زَنہِ مٲنِس حملَس۔ ہے، زٔمیٖن مےٚ نِش۔ اَتھ کیٛاہ کَرَس؟ گۄڈٕ گٔژھی ژےٚ عقل آسٕنۍ۔ ژےٚ کَتھ اوسُے وَنُن ییٚمِس؟ یہِ چھُ پَننُے، بہٕ وَنہٕ نہٕ یہِ چھُ وۄپَر، یہِ تہِ چھُ پَننُے، بہٕ وَنہٕ نہٕ یہِ چھُ وۄپَر۔ ییٖژاہ ہنا چھے ژےٚ غلطی۔ پانَے زٕ کران مسلہٕ پانَے حل۔ ژےٚ کیٛازِ اوسُے أکِس بیٚکِس ووٚتھمُت؟ یہِ ہسا چھِ پَتہٕ ڈام لاگان۔ زٔنۍ کیٛازِ ٲسٕے ژےٚ؟ بوز حظ، بوز حظ، بوز حظ۔ یہِ ہسا کھالہِ پان مَرِ۔ فیٖت چھُوا تۄہہِ سۭتۍ؟ فیٖت چھُیا سۭتۍ اوٚنمُت؟ کَڑ فیٖت، کَڑ فیٖت، کَڑ فیٖت، کَڑ فیٖت۔ بوز حظ، اگر مےٚ کُن أمِس زٔمیٖن درٛاو یا میون درٛاو نہٕ أمِس کُن تہٕ نیر، یہِ گوٚو قسم چھُس بہٕ ہاوان، بہٕ دِمہٕ أمِس، اگر زٕ مرلہٕ چھِ أمۍ سٕنٛدۍ مےٚ کُن۔ سُہ حظ نَنہِ وٕنی یا میٛٲنۍ أمِس کُن۔ چھُ حظ ٹھیٖک؟ بہٕ دِمہٕ أمِس زٕ مرلہٕ فری۔ بہٕ دِمہٕ واپس أمِس زٕ مرلہٕ۔ ٹھیٖک چھا؟ ژٕ گوٚکھا مطمئن یارا؟ ٹھیٖک چھا؟ أسۍ کَرو ییٚتہِ دۄدُک دۄدُک، آبُک آبُک۔ چھا ٹھیٖک؟ بہٕ ہٮ۪کہٕ ٹٮ۪نشن، بٔلۍ ژَٹو بٔلۍ بَرن، أسۍ چھِ وَنان ژےٚ فٲیدٕ کیٛاہ؟ فٲیدٕ یوٗتاہ؟ کیٛاہ فٲیدٕ یوٗتاہ؟ کیٛاہ فٲیدٕ؟ کر تھپھ، کر تھپھ، کر تھپھ۔ وَن حظ، حٲصِل۔ وَن حظ، وَن حظ۔ یُس کہِ یہِ اَنٛد چھُنہ حظ کہِ یہِ سایڈ۔ اَہَن حظ، آ۔ یہِ چھِ مےٚ۔ یہِ سایڈ چھُ ژےٚ تیٚلہِ یہِ سایڈ؟ آ، یہِ چھِ مےٚ۔ یہِ چھُنہ حظ کہِ یہِ سایڈ؟ اچھا۔ یہِ چھِ کھجرَس منٛز یِوان 35 فُٹ۔ کیٛاہ چھِ یِوان؟ آ، أسۍ چھِ 35 فُٹ، أسۍ چھِ۔ أمِس چھِ پَنٕنۍ 35 فُٹ برابر۔ ٹھیٖک چھِ حظ؟ ٹھیٖک چھُ۔ پَتہٕ گوٚو یہِ، مےٚ تہِ چھِ یِوان 35 فُٹ۔ ٹھیٖک چھِ حظ؟ کھجر۔ برابر۔ یہِ چھِ یِوان برابر۔ پَتہٕ گٔے لَمبٲیی، یہِ چھِ یِوان 48 فُٹ۔ کیٛاہ چھِ یِوان؟ اچھا، 48 فُٹ چھِ یِوان لَمبٲیی۔ آ، أمِس تہِ چھِ یِوان 48 فُٹ، یہِ چھِ برابر۔ ٹھیٖک چھا یار، مےٚ تَمہِ دۄہ کوٚرمُت اَسہِ حِساب۔ آ۔ یہِ حظ چھِ مٲلۍ، یہِ چھا حِساب؟ یہِ چھِ مٲلۍ جنت گارن تھوٚمُت، مٲلۍ جنت گارن، بوز حظ، مٲلۍ جنت گارن تَمہِ دۄہ تھوٚمُت گۄڈٕ اَسہِ حِصہٕ کھٔٹِتھ۔ تٔمۍ سوٗنٛچ، یِمَن گژھِ پَگاہ پانہٕ ؤنۍ وۄتھُن فِتنہٕ۔ ہے، مٲلِس ہے چھِ آسان أتھۍ کُن فِکر، تَس آسان زنٛگہٕ وَنٛگہٕ کَورِ نٮ۪برٕے۔ مگر کیٛاہ، یہِ چھِ مےٚ بَچَس برابر۔ مےٚ کیٛاہ یار، یہِ چھِ مےٚ لۄکُٹ بوے، یہِ گوٚو بَچَس برابر۔ صحیح حظ، صحیح حظ۔ ژٕ پَر شُکُر، ژےٚ چھُے یوٗت بوے۔ بوز حظ کَتھ میٛٲنۍ۔ بہٕ کَرَس کٲم، تُلَس ژٕ فیٖت، ترٛاوَس فیٖت، ترٛاوَس فیٖت، بِسمِ اللہ کَر، کَرَس بِسمِ اللہ۔ کَرَس بِسمِ اللہ، کَرَس۔ مگر ہے، بوز، خۄداے سٕنٛدۍ رسوٗل صلی اللہ علیہ وسلم چھِ برابر حظ تھٲوۍ، برابر حظ تھٲوۍ، ٹھیٖک چھِ حظ؟ برابر حظ تھٲوۍ، برابر حظ تھٲوۍ، برابر حظ تھٲوۍ، برابر۔ تھاو اَکھ مِنَٹ حظ، اَکھ مِنَٹ، اَکھ مِنَٹ۔ أکِس، أکِس۔ یِہوٚے چھِ حظ؟ أکِس۔ وٕچھ حظ، وٕچھ حظ، چھا 35 فُٹ یارا؟ چھا 35 فُٹ؟ یہِ چھا 35 فُٹ؟ 35 فُٹ چھا یِوان گوٚبریا؟ یارا، یَپٲرۍ وٕچھ، چھا 35 فُٹ برابر؟ تھاو حظ نِشان، ہے، تھاو حظ نِشان۔ تھاو حظ نِشان، تھاو حظ نِشان۔ چلو، آو اَسہِ 35 فُٹ۔ یہِ گوٚو میون حِصہٕ 35 فُٹ۔ چھِ حظ برابر؟ چھِ حظ برابر؟ 35 فُٹ چھِ یِمَن برابر۔ اَکھ مِنَٹ، اَکھ مِنَٹ۔ وٕچھ حظ ییٚمۍ سُنٛد کھجر۔ نہ کِنہٕ یَپٲرۍ وٕچھو لَمبٲیی یورٕ۔ نہ حظ، لَمبٲیی وٕچھو گۄڈٕ یَپٲرۍ۔ پَکھ حظ، پَکھ حظ، پَکھ حظ، پَکھ حظ، پَکھ حظ۔ رَٹ، رَٹ یارا، رَٹ، رَٹ، رَٹ گۄڈَس سۭتۍ، رَٹ گۄڈَس سۭتۍ۔ نِشان ہسا ڈولَس ہے۔ نہ سا، نہ، نہ، یہِ چھُ ٹھیٖک، یہِ چھُ ٹھیٖک۔ رَٹ حظ گۄڈَس سۭتۍ۔ رَٹ سا ییٚمہِ سایڈٕ، ژٕ رَٹ۔ وٕچھو یارا۔ وٕچھ یارا، وٕچھو یارا۔ وٕچھو یارا۔ گٔے 35۔ گٔے 48 برابر۔ پَکھ سا برونٛٹھ، پَکھ سا برونٛٹھ۔ 48 چھِ حظ برابر؟ 48 چھِنہٕ وٕنہِ برابر کینٛہہ۔ وٕچھ نا۔ ہے، ہُہ حظ رَٹُتھ ہے۔ نہ، نہ، 48، 48، 48۔ 48 آ، 48، 48۔ رَٹ حظ، ترٛاو حظ نِشان۔ ترٛاو حظ نِشان۔ ترٛاو حظ نِشان۔ أکِس چھِ 48 فُٹ۔ آو حظ برابر؟ 48 چھِ حظ۔ آو برابر؟ آو حظ میون برابر؟ پَتہٕ پَگاہ گژھِ نہٕ بیٚیہِ گژھُن کینٛہہ۔ تُل سا یہِ۔ چلو، کر حظ اَکھ مِنَٹ ژھۄپہٕ، اَکھ مِنَٹ کر حظ ژھۄپہٕ ژٕ۔ بوز حظ میٛٲنۍ کَتھ۔ بوز، مےٚ نہ ٲس أمۍ سُنٛد، میون آو حظ برابر؟ برابر حظ، برابر۔ ما چھُ مےٚ زیادٕ کھیوٚمُت یار مےٚ نا؟ نہ حظ، نہ۔ پَکھ حظ، بہٕ حظ ہاوٕ کھیل۔ پَکھ حظ، پَکھ حظ، پَکھ حظ۔ مےٚ نہ حظ ییٚتہِ پٮ۪ٹھ، مےٚ نہ حظ ییٚتہِ پٮ۪ٹھ۔ اچھا، أمِس کوٗتاہ وَنیو تۄہہِ؟ أمِس کوٗتاہ چھُ؟ 35 چھُ حظ أمِس تہِ؟ أمِس چھِ أکِس 35۔ ژٕ مےٚ نہ حظ، مےٚ نہ حظ۔ ژٕ مےٚ نہ حظ، کر رَٹ حظ یورٕ۔ بیٚیہِ حظ وَن۔ مےٚ نہ حظ۔ اَکھ مِنَٹ، بہٕ رَٹہٕ کِچ بیٖٹ اَکھ سۭتۍ۔ مےٚ نہ حظ۔ أمِس کوٗتاہ وَنیو ژےٚ أمِس چھِ؟ أمِس چھِ گژھان 35، ترٛاو حظ۔ مگر یہِ چھِ 17 پٮ۪ٹھ واتان ییٚتہِ۔ أمۍ سُنٛد اَنٛد چھُ 17۔ آ، وٕچھ حظ، وٕچھ حظ۔ یہِ چھِ 35، ہے۔ نہ، نہ، یہِ گژھِ 17 برابر، یہِ کیٛاہ؟ یارٕ مےٚ 17 برابر چھا؟ نہ، نہ، یہِ چھُ ٹھیٖک، یہِ چھُ ٹھیٖک۔ 17، ژٕ وٕچھ چھا 17؟ چھِ علاوٕ میونُے نیران ژےٚ۔ میٛانیو أچھو أکِس۔ بوز حظ، بوز حظ۔ میٛانہِ أچھ، پَتہٕ وٕچھ ژٕ میٛانیو أچھو۔ بوز حظ، حٲصِل۔ أمِس ہسا بیر دٔجمٕژ، ہے۔ نہ، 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 بوز میٛٲنۍ کَتھ۔ 17 درٛایہِ برابر، کیٛاہ درٛاو؟ وۄنۍ ما چھِ مےٚ یَپٲرۍ ژےٚ کھجرَس منٛز کھیوٚمُت کینٛہہ؟ وٕچھ حظ زیچھر۔ ترٛاوان چیوٚن۔ وٕچھ حظ زیچھر۔ وٕچھ حظ، ہے، چھا حظ ٹھیٖک چھا حظ؟ اَہَن حظ، اَہَن حظ۔ وٕچھ حظ زیچھر، چھا ٹھیٖک؟ پَکھ۔ تُل سا جناب، فِت تُل۔ پَکھ حظ، پَکھ حظ، پَکھ حظ، بسم اللہ کٔرِتھ۔ پَکھ حظ۔ بہٕ نہ حظ کَرٕ نہٕ غلط، ہاے کیٛاہ حظ روو، یہِ چھُ مےٚ لۄکُٹ بوے۔ پَکھ حظ۔ یہِ کیٛاہ چھُ؟ او جناب، زٔمیٖنَن کیٛاہ دُنیا، زٔمیٖن کھیوٚو نہٕ کٲنٛسہِ۔ وَلہٕ حظ، وَلہٕ حظ۔ ہے، ژٕ کیٛازِ چھُکھ مےٚ تَتھ سَمٕجھ اَصٕل پٲٹھۍ۔ یِتھ پٲٹھۍ کوٗتاہ اوسوٕ تۄہہِ؟ 48۔ 48 گژھِ، تُل حظ وٕچھ۔ 48 پٮ۪ٹھ گوٚو نِشان، یہِ کیٛاہ، یِم ما چھِ 50 سَمان، وارٕ کارٕ یہِ تہِ چھُکھ کھیوٚمُت یورکُے۔ آ، یہِ کیٛاہ وٕچھ حظ 50۔ ییٖتیٛاہ چھِ ڈالان، ہے۔ 50 ہنا، 50 برابر۔ 50، 50۔ یَتَس یِوان، 50 یَتَس یِوان، یہِ چھُ کھیوٚمُت۔ فیٖت چھِ غلط۔ 50، 50، 50 برابر۔ تُہۍ حظ چھِو فیٖت ترٛاوان غلط۔ ترٛاو تہٕ بیٚیہِ فیٖت، أمِس حظ کَرٕ بہٕ شک بیٚیہِ دوٗر۔ ترٛاو بیٚیہِ فیٖت۔ وۄنۍ جناب، ژٕ کیٛاہ چھُکھ وَنان، کوٚڑ چھُ کیٛاہ تام سٲنِس منٛز؟ یہِ کیٛاہ چھُنہ کوٚڑ میٛٲنۍ سٕے منٛز؟ یُس کُجہِ ہُنٛد اَنٛد چھُنہ، یہِ چھُ یِوان ژےٚ یِمو 35 فُٹو نٮ۪بر۔ نہ، نہ، نہ۔ بوز حظ حٲج صٲب میٛٲنۍ کَتھ۔ ژےٚ چھُکھ ووتمُت، توبہ چھُکھ ژٕ یور ووتمُت۔ ہے، حٲج صٲب، ہے، حٲج صٲب، فُٹو نٮ۪بر چھُکھ ژٕ گوٚمُت۔ حٲج صٲب، کَتھ بوز حظ حٲج صٲب۔ وَن حظ۔ کوٚڑ حظ گٔے أمۍ سۭتۍ۔ کوٚڑ حظ گٔے أمۍ سۭتۍ۔ وٕچھ، مۄکلاو حظ نیٛاے۔ کَتہِ بَنے ژےٚ؟ مۄکلاو نیٛاے۔ گوٚکھا خۄش؟ گوٚکھا خۄش ووٚن مےٚ حظ۔ گوٚکھا خۄش؟ ہے، میٛٲنی کوٚڑ حظ چھِ تہٕ۔ ہے، مہ سا ہے ٹٮ۪نشَن پاگلا، أسۍ کَتہِ ژھٕنو پانہٕ ؤنۍ بٲرۍ بارٕنۍ؟ گوٚکھا خۄش؟ بوز حظ کَتھ۔ یہِ کیٛاہ چھُ ژےٚ؟ کَر حظ أتی بنٛد۔ کَر حظ أتی بنٛد۔ ییٚتہِ ترٛاووس نِشان؟ آ، آ، کَر حظ بنٛد۔ اَہ لَگَس، اَہ لَگَس۔ آ، وَٹ حظ فیٖت، وَٹ حظ فیٖت، وَٹ حظ فیٖت۔ تَلہٕ حظ حٲج صٲب، پَر قرآن چھُ۔ تَلہٕ حظ قسم ہاو۔ مےٚ چھِ حظ وۄنۍ أمِس کھیوٚمُت کینٛہہ؟ اہن حظ جناب، پوٚز حظ چھُے۔ مےٚ نہ اوس نہٕ وٕنیُک تام کانٛہہ غلط کٲمٕے کٔرمٕژ۔ آز ہا کرنووُتھ ژےٚ ییٚمِس پٮ۪ٹھ مےٚ شک، یِتھِس فرشتس ہِوِس نفرس پٮ۪ٹھ شک۔ وۄنۍ زَن ہا گٔیے اَتہِ منٛز، اَتہِ زَن ہا گٔیے جنگٕے۔ اَسہِ گام کیٛاہ وَنے اَسہِ؟ تی وَنتَس، تی سمجھاتَن۔ یُس پَنُن چھُنہ آسان، سُہ چھُ وَنان گۄڈٕنٮ۪تھ، "ہے، اَہن سا، غلطی ٲس أمۍ سٕے۔" مگر نیٚبرٕ یِم پَتہٕ لوٗکھ چھِنہ کَتھ کَران، بیٚیہِ یہِ پَنُن دٮ۪ماغ آسہِ نہ وَنان، تی گژھِ کَرُن۔ ہمساین ہٕنٛدِس گژھِ نہٕ کَن تھاوُن کِہیٖنۍ۔ کِہیٖنۍ۔ وٕچھ کیُتھ بوے چھُے، آفتابُک آڈیو۔ وۄنۍ کیٛاہ حظ چھُکھ ژٕ وَنان اَتھ بارَس منٛز؟ بوز حظ کَتھ۔ کوٚت کوٚت حظ درٛاو؟ برابر چھِ حظ ٹھیٖک؟ برابر حظ چھُ۔ یَتھ درٛاو أمِس، مےٚ ٲسۍ 37، 35 ہورٕ، 35 ٲسۍ 37۔ آ۔ 37 ٲسِس ہورٕ، أمِس درٛاو تَتھ 40۔ چھِ حظ ترٛےٚ نیران علاوٕ أمِس؟ اَہَن حظ، آ۔ بیٚیہِ درٛاس یَپٲرۍ، آ۔ لمبٲیی درٛایَس 50۔ اَہَن حظ، آ۔ لمبٲیی درٛایَس 50، 48 اوس حظ۔ اَہَن حظ، 48۔ درٛاو اَپٲرۍ تہِ علاوٕ۔ اَتہِ چھِ 5 پھٕٹَن ہٕنٛز فرق۔ فرق۔ وَن حظ، نیر ژٕ بسم اللہ کٔرِتھ، 6 پھٕٹ، 6 پھٕٹ أمِس۔ بیٚیہِ چھِ حظ؟ کیٛاہ چھُکھ ژٕ وَنان؟ گوٚکھا خۄش؟ وٕچھ، کوتاہ دِل بوٚر چھُ ژےٚ بوے، أمۍ سٕے پٮ۪ٹھ کٔرٕتھ ژےٚ شک۔ ہے، ووٚن مےٚ حظ بہٕ پَنُن، بہٕ سَمجھاوَس، بہٕ سَمجھاوَس۔ بیٚیہِ لڑٲے منٛز چھُنہٕ کِہیٖنۍ نیران۔ تَلہٕ حظ پَتھر بِہِو، پَتھر بِہِو اَکھ مِنٹ، بِہِو پَتھر، بِہِو پَتھر۔ بہٕ سَمجھاوَس یارٕ مِنٹ۔ بوزو، أسۍ چھِ بٲے بارٕنۍ زٕ، کیٛاہ چھِ؟ چھِ بٲے بارٕنۍ زٕ۔ دَپان، اگر پَنُن کوتاہ تہِ ظٲلِم آسہِ، توتہِ ترٛایہِ شیٚہلِس۔ کیٛاہ ترٛایہِ؟ شیٚہلِس۔ تَوَے چھِ وَنان، پانہٕ ؤنۍ تھاوو أسۍ بٲے بنُن۔ اَسہِ کیٛاہ فٲیدٕ آو؟ گۄڈَے پَزی نہٕ ژےٚ یہِ بیکلَسگی کرنی۔ کُس بٲے کاکٕنۍ کٔرتھن ناراض؟ پیٖنٛتہِ منٛز پیوٗنٛت اوسُے تھاوان۔ أتی ٲسۍ وَنان، خبر ہُہ درُے ما آسن فاقے، خبر درُے چھُ ما کینٛہہ کھیوٚمُت۔ ژٕ تٔمۍ سۭتۍ کوٚرُتھ ژےٚ بکواس، کیٛاہ رووُے تہٕ بیٚیہِ وَنَے بہٕ کَتھ اَکھ، یُس گٔے میٛٲنۍ نصیحت۔ کُس تھاوَکھ ژٕ تٔمِس؟ ہاے، ہاے، یہِ چھِ آسان گَرَن منٛز چھِ یہِ آمُت آسان، مگر زَنہِ گژھِ نہٕ بٕتھِ لَگُن کینٛہہ۔ زَنہِ کیٛاہ پَے چھِ؟ زَنہِ چھِ لُکَن ہٕنٛز گَرٕچ کوٗرا، یہِ آمٕژ اور۔ ہے، بیٚیہِ نہ حظ، ہے، ہمساے نہ حظ تِتھۍ کِہیٖنۍ۔ ہمساے آسان بَٹھٮ۪ن کھٔتۍمٕتۍ، یہِ ٲس شوارا۔ اگر اَکھ تہِ آسہِ ہن، تہِ کھسان ہمساے بَٹھٮ۪ن۔ ہے، تی چھُس حظ بہٕ أمِس وَنان، بوز حظ ژٕ بیٛاکھ میٛٲنۍ کَتھ۔ اگر، ہے، بوز حظ کَتھ، اگر خۄدا رٔچھِن نار آسہِ لوٚگمُت، ہمساے گژھِ نہٕ ژھٮ۪ورانٕچ کوٗشِش کَرٕنۍ۔ سُہ وٕچھی تَماشہٕ، چھٔکی پیٹرول، دَپٮ۪س، لوٚگ مےٚ وٕچھناوان اَتھ، ہمساے وٕچھناوان اَتھ، بہٕ وَنَے پَنُن۔ بہٕ چھُسے نہٕ وَنان بہٕ چھُس یُتھ تہٕ تیُتھ، بہٕ چھُس نہٕ اَصٕل چھُس نہٕ بہٕ کینٛہہ۔ پنٛنہِ جایہِ سٲلِم پرٛٮ۪تھ کانٛہہ چھُ اَصٕل، مگر بہٕ چھُس نہٕ، بٕے اوسَے تَتھ جایہِ، بٕے وٕچھناوٕ اَتھ۔ وَلہٕ حظ، یہِ حظ چھِ نادان، وۄنۍ کیٛاہ کَروس؟ یہِ حظ چھُ آسان آمتُے یہِ قٕصہٕ۔ چلو، بیٚیہِ گژھِ نہٕ لڑٲے۔ ژےٚ ما روٗدُے وۄنۍ شک وک یارٕ مےٚ نہ کینٛہہ؟ ہاں؟ نہ، نہ۔ ہے، اَصٕل پٲٹھۍ کَر تَتھ۔ أسۍ ہا چھِ بٲرۍ بارٕنۍ، ووٚن مےٚ زُو پَنُن۔ ہاے، ووٚن مےٚ رَتھ پَنُن، أسۍ چھِ بٲرۍ بارٕنۍ، مہ ہےٚ ٹٮ۪نشَن۔ ہے، روز تیٚلہِ، اَسہِ چھِ حظ اِجازت؟ اَدٕ کیٛاہ، اَدٕ کیٛاہ، ژےٚ گٔے لیٹٕے، نیٖرِو، نیٖرِو رۄبَس حوالہٕ۔ دۄنوَے وَنان، اَسہِ ما آسہِ کینٛہہ لوٚت گوٚب گوٚمُت ییٚمِس تہٕ مےٚ، تَتھ گٔے معٲفی۔ ہے، کینٛہہ نہ حظ چھُنہٕ، یہِ حظ چھُ آمتُے آسان، اَتھ کیٛاہ کَران؟ تور چھُ سۭتۍ دیُن۔ نہ، بہٕ گوس خۄش۔ بیٚیہِ گژھِ عقلہِ ہِنٛز کٲم۔ بوز حظ کَتھ، بوز حظ کَتھ۔ بہٕ مٔرِتھ، اگر بہٕ مَرا، چھِ حظ ٹھیٖک؟ بہٕ مٔرِتھ وَنے پَتہٕ یہِ لوٗکَن أکِس بیٚکِس، مےٚ کھیوٚو بٲے زٔمیٖن۔ بہٕ چھُس شُکُر کَران خۄدایَس کُن، توتہِ آو مےٚ برونٛہہ کَنہِ۔ شک ژوٚلُس دِلہٕ منٛز۔ مےٚ مٔرِتھ کَرے بیٚکِس نِش کَتھ، چھُنہ حظ ٹھیٖک؟ اچھا، أسۍ نیرو تیٚلہِ، ہا؟ نیٖرِو، نیٖرِو۔ تیٚلہِ چھِ حظ اَسہِ اِجازت؟ نیٖرِو، نیٖرِو۔ السلام علیکُم۔ جانو، أسۍ نیرو تیٚلہِ، ہا؟ نیٖرِو، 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 نیٖرِو رۄبَس حوالہٕ۔ نیٖرِو، نیٖرِو۔ وۄکھ سا، ہے۔ ما روٗدُے ژےٚ کانٛہہ شک؟ نہ، نہ، وۄنۍ دیٖزِ مےٚ معٲفی، لوٚت گوٚب ما آسہِ گوٚمُت، وۄنۍ دیٖزِ معٲفی۔ ہے، نیر، مےٚ حظ زُو پَنُن۔ نیر، مہ ہےٚ ژٕ ٹٮ۪نشَن، بیٚیہِ کَرو أسۍ بٲرۍ بارٕنۍ زٕ۔ أسۍ گوٚو بسم اللہ کٔرِتھ، أسۍ روزو اَصٕل پٲٹھۍ خۄش۔ ٹھیٖک چھا؟ اَدٕ، اَدٕ، وۄنۍ دیٖزِ معٲفی، بہٕ نیرٕ۔ چلو، چلو، نیر رۄبَس حوالہٕ، نیر۔ اَدٕ۔ مہ آس ٹٮ۪نشَن دِوان پاگلا، ژےٚ کیٛاہ رووُے؟ ژےٚ اَمہِ برونٛہہ یی ژےٚ مےٚ نِش، مےٚ نِش تھٲیزِ کَتھ، بہٕ سَمجھاوَتھ ژٕ اَصٕل پٲٹھۍ، کَرو پانہٕ ؤنۍ کَتھ۔ اَسہِ کیٛازِ اوس بیٛاکھ بوزناوُن، چھا ٹھیٖک؟ نیر رۄبَس حوالہٕ، نیر، نیر لَگے، نیر۔